ناظریٖن، السلام علیکم ورحمۃ اللہ۔ آز چھِ أسۍ پننِس مُسافِر سٹوڈیوَس منٛز رَس گنٛڈ کٔرِتھ أنۍمٕتۍ ڈاکٹر فاروق عبداللہ صٲب۔ یِمَن یی آز یَتھ سٹوڈیوَس منٛز پوسٹ مارٹم کرنہٕ۔ ڈاکٹر فاروق عبداللہٕنۍ تعریٖف کیٛاہ کرو أسۍ یَتُس؟ أمۍ یَپٲرۍ رۄپیہِ وٕچھ، أمۍ دِژ تَپٲری what. 30 روپے کا ملازم تھا، میرے والد پرائم منسٹر تھے۔ ڈاکٹر فاروق عبداللہ چھُ رۄپیَن سۭتۍ یوٗت لوے کھوے، اَمیُک انداز ہیٚکِو تُہۍ یَتھ کَتھِ سۭتۍ لگٲیِتھ۔ گۄڈٕ اوس یہِ کران ڈاکٹری تہٕ وَچَن بخوٗبی رۄپیہِ۔ ییٚلہِ نہٕ اَتہِ یٔڈ آیَس کِہیٖنۍ، پَتہٕ دِژٕن پَنٕنۍ زنٛگ دٲرِتھ سیاستَس منٛز۔ اَتہِ وَچہِ أمۍ بۄہریو واد رۄپیہِ۔ ییٚلہِ نہٕ وۄنۍ اَتہِ تہِ یٔڈ آیَس کِہیٖنۍ، أمۍ وٕچھ کٔشیٖرِ تَران بِہٲرۍ دانہِ لوننہِ تہٕ أمۍ دِژ تِمنٕے سۭتۍ وۄٹھ۔ آز کل چھِ وۄنۍ یِوان تِمنٕے بِہارٮ۪ن سۭتۍ لَبنہٕ زٔمیٖن ڈورٮ۪ن منٛز، تہٕ اَسہِ تہِ اوٚن یہِ زٔمیٖن ڈورِ منٛزَے کھکھرِ پنٛنِس مُسافِر سٹوڈیوَس منٛز۔ ہے ڈاکٹر صٲب، یِتھ پٲٹھۍ مہ حظ ترٛٲیِو اَسُن، ییٚتہِ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ یہِ شو وٕچھان، تِمَن بِچارٮ۪ن حظ گژھِ ہارٹ فیل۔ ہے ڈاکٹر صٲب، یہِ کٕم اِشارٕ حظ چھُکھ مےٚ کُن کران؟ ہے ڈاکٹر صٲب، بہٕ حظ چھُس خاندٲنی لٔڑکہٕ، ژٕ کیٛازِ مےٚ یِم گنٛدٕ اِشارٕ کران؟ یہِ ژٕ مےٚ سمجھان چھُکھ نہ حظ، بہٕ نہ حظ چھُس نہٕ سُہ کینٛہہ، تِم حظ چھِ اَپٲری۔ معافی مانگتا ہوں یہ کہنے کو۔ چلو چلو ڈاکٹر صٲب، کوٚرمَے معاف۔ وۄنۍ کرو أسۍ چانہِ زندگی ہُنٛد پوسٹ مارٹم۔ ژٕ وَن تہٕ مےٚ ڈاکٹر صٲب، زندگی منٛز چھا زانٛہہ مارا وارا پیوٚمُت؟ جناب، میرے گھر میں سب سے زیادہ مار مجھے ہی پڑی ہے۔ ناظریٖن چھِ یَژھان زانٕنۍ، أمِس ڈاکٹر صٲبَس کیٛازِ چھُ پیوٚمُت چوب، کَتھ کَتھِ پٮ۪ٹھ؟ ایک دفعہ انہوں نے مجھے سگریٹ پیتے ہوئے دیکھ لیا۔ ہاے ہاے ہاے، گوٚو سگریٹن پٮ۪ٹھ چھِ ژےٚ مار پیوٚمُت۔ فاروق عبداللہ صٲب، ییٚلہِ اَسہِ گرِ اوس مار پٮ۪وان، حالانکہِ چھِ مےٚ وٕنہِ پٮ۪وان گرِ منٛزٕ منٛزٕ چوب، اَسہِ ٲسۍ لایان غریٖب آیے، یا لایان لورِ سۭتۍ، نتہٕ چھاوان سۄے، یا ژھٕنان ترٛیٚدِس الہٕ ہُنٛد تہٕ ٲسۍ دِوان چوب۔ أسۍ ٲسۍ واریاہ غریٖب تہٕ اَسہِ اوس پٮ۪وان واریاہ غریٖب آیے مار تہِ۔ تُہۍ چھِو فاروق صٲب گۄڈٕ پٮ۪ٹھَے أمیٖر، تہٕ تۄہہِ کَمہِ سۭتۍ دیُتہو مار؟ انہوں نے ڈنڈا پردے کا نکالا، میری ماں کو پہلے کمرے میں بند کیا، اتنا مارا کہ میں بیان نہیں کر سکتا۔ ہے نسا فاروق صٲب، یہِ کَتھ چھِ ژےٚ ضروٗری یِمَن لُکَن وَنٕنۍ، تِکیٛازِ یِم چھِ دۄہَے لگاوان ژےٚ پٮ۪ٹھ اِلزام، یہِ چھُ صرف کھٮ۪وان ناڈٕ بَتہٕ۔ یِمَن تہِ تَرِ فِکرِ فاروق صٲبَس کۭتیاہ چوب چھِ پیٚمٕتۍ۔ اور مارتے مارتے مجھے 50 گز تک لے گئے۔ اور میرے ناک سے بھی خون بہہ رہا تھا، ہر جگہ سے بہہ رہا تھا۔ ہاے ہاے، گوٚو خوٗن چھا ژےٚ پھاٹومُت؟ مےٚ پیوٚو پَنُن بَچپَنُک دوس یاد، تٔمِس تہِ اوسُس بہٕ یِتھَے پٲٹھۍ خوٗن پھاٹوان۔ خٲر، ژھٕن اَتھ کَتھِ بَلاے، أسۍ پَکو یَتھ پرٛوگرامَس منٛز ہَنا برٛونٛٹھ پَہمَتھ۔ فاروق صٲب، پوٚز ؤنۍ زِ، پننہِ لایفہِ منٛز چھُکھا زانٛہہ سیٖریَس گوٚمُت یا کُنہِ کامہِ مُتعلِق؟ فاروق عبداللہ نان سیریس ہے۔ تَوَے تہِ چھُے ژےٚ یوٗتاہ ماز کھولمُت، اگر ژےٚ پننہِ لایفہِ منٛز زانٛہہ سیٖریَس گٔیاکھ، ژےٚ ٲسی میٲنۍ پٲٹھۍ بنیومُت پٮ۪نسَل۔ تُہۍ ؤنۍتو، کٲنٛسہِ ہیٖروینہِ چھُوا وٕنیُک تام تۄہہِ تعریٖفا وٲریٖفا اَتھ کھرِ کَلَس کٔرمٕتۍ کِنہٕ نہٕ؟ اور جس دن میں مر جاؤں گا، اس دن اتنی تعریفیں کریں گے۔ گوٚو ڈاکٹر صٲب، چانہِ وننُک مطلب چھُ، ییٚلہِ بہٕ مَرٕ، تَمہِ پَتہٕ کَرَن میٲنۍ تعریٖف لُکھ۔ رَٹ کھےٚ مانٛٹَم پھوٚلا، ہاں۔ اَدٕ مہٕ کھےٚ، بہٕ کھٮ۪مہٕ پانسٕے۔ تیُتھ کانٛہہ کارنامہ کٔرۍزِ، لُکھ کَرَن تعریٖف۔ فاروق صٲب، وۄنۍ روٗدِو نہٕ تُہۍ سُہ جوان کینٛہہ تہٕ آز چھِو تُہۍ بُزرگ۔ آز کل کیٛاہ چھِو آسان گرِ کران؟ یا تو میں اس وقت غزل سنتا ہوں، یا پھر میں اس گٹار کی تار کو چھیڑتا ہوں۔ گوٚو وُنہِ چھُکھ ژٕ پننٮ۪نٕے شوقن سۭتۍ، مَرُن وَرُن چھُے نہٕ ژےٚ یاد کینٛہہ۔ ییٚلہِ تہِ مےٚ کانٛہہ سیٖریَس کَتھ ژےٚ وَنی، ژےٚ ترٛووُتھ اورٕ یِتھَے پٲٹھۍ اَسَن کھنٛگالا۔ یِم شُرۍ کھوژنٲوِتھکھ بِچٲرۍ، یِم ژاے کوٗنَن۔ فاروق عبداللہ صٲب، مےٚ چھُ بوٗزمُت، ییٚلہِ تُہۍ جوان ٲسِو، تۄہہِ چھِو ٲسمٕتۍ واریاہ ہیٖروینہِ، بالی وُڈ چہِ، ٹالی وُڈ چہِ، ہالی وُڈ چہِ ہیٖروینہِ کران زارٕ پار، اَسے سۭتۍ، اَسے سۭتۍ کٔرِو خانٛدر۔ کتنا خوش قسمت ہے یہ فاروق۔ اچھا، أتھۍ خوشی منٛز بوزنٲیتو اَسہِ بالی وُڈُک کانٛہہ ہِندی سانٛگا۔ جینا یہاں، مرنا یہاں، اس کے سوا جانا کہاں، تو بھی یہاں، میں بھی یہاں، ہم نے رہنا ہے بھی یہاں۔ واہ۔ ڈاکٹر فاروق عبداللہ صٲب، چون سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، ژےٚ دیُتُتھ اَسہِ پَنُن قۭمتی وقت وٕنکیٚنَس۔ تُہۍ ہیٚکِو وٕنکیٚنَس تِمَن بِہارٮ۪ن سۭتۍ دانہِ لوننہِ گٔژھِتھ۔ شُکریہ، شُکریہ۔ جی ناظریٖن، یہِ اوس اَسہِ سۭتۍ ڈاکٹر فاروق عبداللہ صٲب، یِم وٕنکیٚنَس بِہارٮ۪ن سۭتۍ دانہِ لوننہِ چھِ گژھان۔ اگر تۄہہِ تہِ آسیو یِہٕنٛز ضوٚرَتھ، تُہۍ ہیٚکِو أمِس کنٹیکٹ کٔرِتھ۔ تہٕ یہِ باقٕے سَمکھو أسۍ نیکسٹ ویٖڈیوَس منٛز، نیکسٹ مۄنٛگُر ہٮ۪تھ۔ توٚتام بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔